قرواني توب صدبار تبخشم يا إلهي زي غفلت غوص بيدار تبخشم يا إلهي كيازي تشك آلواني كيا بحالي منس آغا شواريا غلط قبط بسواريا ماسيات اسمنز گرفتار بسواريا نافرواني منز گرفتار ميوان نس چمن كيوار تبخشم يا إلهي ميوان نس چمن كيوار تبخشم يا إلهي كيا وان عبادت كيه كرمنا قرآن س پس برمنا كارت گزري غلط نمازن هن تقبيري تحريم آبيو منز پي نماز تي تلاوت ترو دم نياد كي صدقو خيرات ترو دم نياد كي آج شي سكرن گوڑني كي جمع حسمز اعتراب عبادت كيه كرمنا قرآن س پس برمنا مي لوگم کر وفادار تبخشم يا إلهي مي لوگم کر وفادار تبخشم يا إلهي كيال ندائل رحمتك عام مي زنرو دربدن سام ندائل رحمتك عام مي زنرو دربدن سام مبوزم چخص غفار تبخشم يا إلهي مگر یاد تھا وقت تم ساری یم کہان رتن گئم جدا یم یار گئم جدا یم رشتہ دار گئم جدا مول موج گوم جدا اولاد گئم جدا احباب و اقارب گئم جدا جدا در دل گئم یم چچوی ما لوم کم چم برحمت پان دختار میں بخشم یا الہی برحمت پان دختار میں بخشم یا الہی وعدشو ببخشے مگر کر توبو الاللہ توبت النسوحا یلی آز آخ یہ نیت ہے آز کر بپز توب در دربار حضرت اللہ ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما
أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: بدأ أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا عسى ربكم أن يكفر عنكم سيئاتكم ويدخلكم جنات تجري من تحتها الأنهار يوم لا يخزي الله النبي والذين آمنوا معه نورهم يسعى بين أيديهم وبأيمانهم يقولون ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح لهم فتحا مبينا وافتح لنا وافتح لهم فتحا قريبا وأكلا كاملا وعلما نافعا وعملا متكبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خوشیان اوت باسان وش او مای رمضان پرت کا اکھا چھ تمبلان وش او مای رمضان خوشیان اوت باسان
وش آو ماهي رمضان سهرس وطان شساري ربس مغان شياري پرتکا پران چو قرآن وش آو ماه رمضان پرتکا پران چو قرآن وش آو ماه رمضان پرتکا اکھا چو تمبلان وش آو ماه رمضان تقوی وانچو در دل عرفان گسانچو حاصل تقوی وانچو در دل سانچو حاصل بت بت دیوان شو شیطان وش آو ماه رمضان بت بت دیوان شو شیطان وش آو ماه رمضان افطار یلی اسکران آسان چھ شادمانی تازی گسان چھ ایمان وش آو ماہ رمضان تازی گسان چھ ایمان وش آو ماه رمضان شب قدر منچ ساری ود ود کرانچ زاری منگ منگ کران مسلمان وش آو ماه رمضان منگ منگ کرام مسلمان وش آو ماہ رمضان ربس مگان چو اطہر یا رب اسی پٹ رحم کر کر پور ساری ارمان وش آو ماہ رمضان کر پور ساری ارمان وش آو ماہ رمضان خوشین اوت باسان وش آو ماہ رمضان حمد و ثنا اللہ تعالیٰ سند ذات اقدس حق درود و رحمت درود و برکات سارنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم رب العالمین سند فضل و کرم سید چاز 1445 ہجری ہندس ماہ رمضان المبارکس مز مسلمان پنن لیل و نہار گزارن اک پھر بیئے پنن رحمت سید پنن بندن مالا مال فرماون اک پھر بیئے پنن مغفرت سید گت کرن پنن بندن تا بندین سون پروردگار معلہ بن فضل رحمت اللہ علیہ کرن بیان کان الصحابہ يدعون الله ستة عشر أن يبلغهم رمضان سوين سلفوس سلف دبتغو صحابي كبار دوان الله تعالى عليهم أجمعين تابعين تبع تابعين رحمهم الله عليهم أجمعين
يدعون الله ستة عشر يمشن رتن دعا کرن بارگاہ الہی سندر ان يبلغهم رمضان پروردگار آسوات نئد ماہ رمضان استام ثم يدعونه ستة عشر ام پتز بی شن رتن دعا کرن ان يتكبله منهم يكينسا اس عبادات ان انجام ماہ رمضان سندر تكرز قبول پن دربار پروردگار سن عبادت تقبول سن منگ منگ تقبول سن سحری تقبول سن افطاری تقبول سن دعا تقبول سن حاجات کر روا سانن ہمنت گمن کر رسید سانن پریشانی رسید سانن بیمارن کر رخصت بیمارن کر شفا قرضس کر نخود آمین یا رب العالمین یحیٰ بن ابی کثیر رحمت اللہ علیہ فرماون يمز دعا مگن اللهم سلمني الى رمضان پروردگارا اسوات نئد صحیح سالم ماہ رمضان استام اللهم سلم لي رمضان اے اللہ اسنش تھوزن صحیح سالم ماہ رمضان استوات نز صحیح سالم ماہ رمضان استام وتسلمه مني متقبلا بشيز دعا کرن يس ماہ رمضان چانی حکم انجام دمو تسوری کرز قبول پن دربار عمر بن خطاب رضی اللہ تعالیٰ نوس کرن بیان مرحبا بمتحر ذنوبنا مبارک تمن ايامن تمن روتن تاترتس يترتس منز سون گناہ چھ چھلن سون پروردگار گناہ نش پاک صاف کرن پنن بندن يترتس منز ذات پاک حضرت اللہ جل جلاله جل شانه محمد رسول الله صلى الله عليه وسلم يرات ينبروهي خوش خبري بودناون پنن صحابه کرام رضوان الله تعالى عليهم اجمعين آتاكم رمضان شهر مبارك آو ماه رمضان يس مبارك رات يس برکت وول رات يميك اخ لمحا برکت سد پر مغفرت سد پر رحمت سد پر لہذا روزو تیار ات رتس اندر کریو پنن پان عبادت گزار پیش ات رتس کریو پنن پان قیام اللیل اندر پیش ات رتس کریو پنن پان عبادات اندر پیش تلاوت اندر پیش صدق خیرات اندر پیش نیکین اندر پیش کیاز چپر چھ آلو آس چپر چھ رب العالمین سند آلو گونجن نہ صرف تمن یم نیکو کار بلکہ یم گناہ گار تمن تہ آلو کرن پروردگار قل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت اللہ وان حز تمن یمو کہن رتن پنس نفس سے زیادتی کرمت یا رسول اللہ صلی اللہ علیہ وسلم گناہ کر نافرمانی کر معصیت کر شراب چل چی زار گندن رب العالمین سن بغاوت کرن سرکشی کرن قل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت الله حکم حل شی کرن رب وان حز گناہ غارن یمو ذاتی تی کرمس دہن ورین وہن ورین ترہن ورین سجہن ورین ام خود کامیا زیاد پیریڈس پنس نفس سوئی رب العالمین سن نافرمانی کرن لا تقنطوا من رحمت اللہ نا امید گئی دون رب العالمین سن دی رحمت نش ان اللہ یغفر الذنوب جميعا بے شک شو اللہ تعالی تمام گناہن مغفرت کرن وول رب یا جماعت اس مغفرت سانن والدین مغفرت ونن وول اس مغفرت بودن والن مغفرت سانن ماجن کورن جوانن بدرگن مغفرت آمین یا رب العالمین انه هو الغفور الرحیم سراب چو سراد آدم
مغفرت کرن وول سو رب چھو سٹھا زیادہ رحم کرن وول نیکو کارن چالو ایون ماہ رمضان سندر کرن اقبل برہ پکیو برہ پکیو برہ پکیو تُہ کریو جرت مندانہ کردار پیش تُہ کریو سٹھا زیادہ سخاوتس منز پنن کردار پیش تُہ کریو غورتس منز پنن کردار پیش تُہ کریو ایکٹیو پنن کردار پیش تُہ کریو سٹھا حساس تہ بیدار پنن کردار پیش تھکی زیو نہ تلاوت کرن کرن تھکی دیو نہ نماز پرن پرن تھکی دیو نہ صدقہ خیرات کرن کرن یہ گو نیکو کارن مگر اسین گناہ گارن ومن یعمل سوءا او یظلم نفسه سورہ نساء کے حوالہ گڈنک آیت اس سورۃ الزمر کے حوالہ یہ آیت چھ سورہ نساء کے حوالہ ومن یعمل سوءا بیس یش کامی چھو کران او یظلم نفسه یمس گمس یش کامی یمس گمس بر کامی یمس گمس ناکار کامی تمس تہ آلو او یظلم نفسه یا یوس پنس نفسس پیٹھ چھو ظلم کران امس کیا چھو نسک ثم یستغفر اللہ مروز ات پیٹھ ہمیش ولیو آز چھو مائے رحمت و مغفرت ولیو منگیو معافی در دربار حضرت اللہ استغفار کریو معافی منگیو رب سن دربار یجد اللہ غفور الرحیم تو لبی ہن پنن پروردگار سٹھا زیادہ مغفرت کرن وول سٹھا زیادہ رحم کرن وول نا فرمانو گناہ گارو معصیت کرن والو شراب چن والو زار گندن والو سود کھارو پنس نفس ظلم کرن والو زیادتی کرن والو مگر چھو نا امید پوز توب کریو کیاز شش بوزن ہوئی محمد الرسول اللہ صلی اللہ علیہ وسلم متفقن علیہ حدیث مبارک راوی چھو حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرماون لله اشد فرحا بتوبه عبد حين يتوب اليه من احدكم بودو یمن گناہ گمیت مسان تو حسان رب چو خوش گژھن تمس شخص سن خط زیادہ پتمنن برخ کن کمس شخص سن خط زیادہ برخ کن ونن کمس نش گژھن خوش یل بندو مز کام بند توب کرنی شیون در دربار حضرت اللہ ام چھ آز وعد کرمت پخت آز آز بو جامع اہل دیش شیر باغ سندر 1445 ہجری ہندس گڈنی کس جمعہ سندر آز سک چھز بو پوز توب کرن در دربار حضرت اللہ ونیل یہ پوز توب کرنی او خوش کوتا چھس گژھان رب فرماون یہ چھ تمس شخص سن کھت زیادہ پروردگار خوش سبدان یہ سفرس نیر سواری سوت سفرس نیر سواری سوت سواری پیٹھی کھین چن سواری پیٹھی خوردنوش سواری پیٹھی پلو پشاک سواری پیٹھی سوری سفر سامان یہ شخص دراو سوری سامان چھ امس سواری پیٹھی یل یہ دراو یہ سفر جاری تھوت اکس جائے ووت تھکاوٹ گئی محسوس دوپن ہنا کرو تامت آرام پت تھو سفر جاری یہ آرام کرن سوار تھون پانس نخ گنڈت گنٹ کورنا آرام اور گنٹ کورنا آرام ز گنٹ کرنا آرام بیدار گو یل اش کھلائن سوار چھن برخ کن کی سفر چھ زیوٹ سفر چھ کروٹ مگر امس چھ سواری یت پیٹھ امس سفر سامان یت پیٹھ امس خوردنوش یت پیٹھ امس پلو پشاک یہ دپن ون کیا کر بہ ہیک نہ سواری بغیر سفر جاری تھت امس باسان پن جائے یہ میان زندگی ہند آخری لمحات ون پز نہ میں برہ پکن ون یہ کینچا گزرے تہ گزری یت جائے لہذا تھو بہ یت قرار لہذا کر بہ یت پن لمحات بسر یہ مے ست سپد برہ پکن بہ کیا دہ بہ ہیک نہ سواری بغیر پن سفر جاری تھت فعطا شجرتن فاضطجا فی ظلہا وقد علیس من راحلتہ
بیٚیہِ آو کُلِس تل کَنۍ سایدار کُلا أتھۍ تل کَنۍ آو آرام ترٛووُن. سوٲرۍ چھَس نہٕ برونٛہہ کَنۍ غمس اندر پریشٲنی اندر مُصیٖبتس اندر ییٚلہِ وۄنۍ آرام ترٛووُم دُبارٕ خبر اوٚڑ گنٹہٕ گوٚوا گنٹہٕ گوٚوا یہِ گوٚو بیٚیہِ بیدار. اِذا ہوا بہا قائمتن عندہ دوٚیمہِ لٹہِ بیدار گژھنہٕ پتہٕ أمۍ لوٚب مہا سفرِ سامان پنٕنۍ سوٲرۍ پانس برونٛہہ کَنۍ. یہِ کوٗتاہ خۄش گوٚو فَأَخَذَ بِخِتَامِهَا ثُمَّ قَالَ مِن شِدَّتِ الْفَرْحِ اللَّهُمَّ أَنْتَ عَبْدِي وَأَنَا رَبُّكَ أَخْطَأَ مِن شِدَّتِ الْفَرْحِ اللہ اکبر. فرماوان لاکمہِ کٔرنس تھپھ گُدہٲمِس کٔرنس تھپھ رزِ کٔرنس تھپھ تہٕ روٚٹُن. امہِ پتہٕ گوٚو سٮ۪ٹھاہ زیادٕ خۄش ووٚنُن شُکُر بنِن چٲنِس ذاتِ اقدسس شُکُر بنِن ژےٚ اللہُمَّ اَنتَ عبدی وَأَنا رَبُّک ژٕ چھُکھ میون بند تہٕ بہٕ چھُس چون رب ژٕ چھُکھ میون بند بہٕ چھُس چون رۄب. وَنُن کیٛاہ اوسُس شُکُر بَننے ژٕ چھُکھ میون رۄب بہٕ چھُس چون بندٕ. مگر یہِ گوٚو سٮ۪ٹھاہ زیادٕ خۄش أمۍ ییٚلہِ پَنٕنۍ سوٲرۍ وٕچھ ما سفرِ سامان دوٚیمہِ لَٹہِ پانَس برونٛہہ کَنۍ أمِس ژٔج خوشی اَندَر خطا گوٚوُس سہو گوٚوُس دوٚپُن اللہُمَّ اَنتَ عبدی وَأَنا رَبُّک دوٚپُن اے میانہِ رۄبہٕ ژٕ چھُکھ میون بندٕ تہٕ بہٕ چھُس چون رۄب. چانہِ دربارٕ ٲسِن تمام قٕسمٕکۍ حمدُ ثنا. یوٗتاہ یہِ بنٛدٕ چھُ خۄش گژھان دوٚیمہِ لٹہِ پنٕنۍ سوٲرۍ وٕچھان وٕچھان امہِ کھۄتہٕ زیادٕ خۄش چھُ گژھان. پروردِگار ییٚلہِ گۄناہ گار چھُ یِوان در دربارِ حضرت اللہ جل جلالہُ جل شانہُ أسۍ تہِ وَنوس کوٚرُم وَنہِ توبہٕ صدبار ژٕ بخچُم یا الٰہی. جُمعہ تُہۍ مہٕ پٔرِو تُہۍ بوٗزِو یوت کوٚرُم وَنہِ توبہٕ صدبار ژٕ بخچُم یا الٰہی زِ غفلت گوس بیدار ژٕ بخچُم یا الٰہی. کیٛازِ ژٕ چھُکھ آ لِوَنَے کیٛاہ بحالے مَن ژٕ آگا آ. مےٚ چھُ واریاہ غلط گوٚمُت بہٕ چھُسے واریاہ معصیتَس منٛز گِرفتار بہٕ چھُسے واریاہ نافرمٲنی منٛز گِرفتار. مےٚ وَننَس چھُم نہٕ کینٛہہ وار ژٕ بخچُم یا الٰہی. مےٚ وَننَس چھُم نہٕ کینٛہہ وار ژٕ بخچُم یا الٰہی. کیٛاہ وَنہٕ عبادت کینٛہہ کٔرٕم نا قۄرانَس پَس بٔرٕم نا. کارت گُزرے غلط نٮ۪مازن ہُنٛد تقبیٖری تحریٖما پیٚو منٛزٕ پیٚیہِ نٮ۪ماز تہِ تِلاوت تہِ روٗدُم نہٕ یاد کینٛہہ صدقہٕ خیرات تہِ روٗدُم نہٕ یاد کینٛہہ. آز چھِس یہِ کران گۄڈنِکِس جُمعہس منٛز اعتراف عبادت کینٛہہ کٔرٕم نا قۄرانَس پس بٔرٕم نا. مےٚ لوگُم کر وفادار ژٕ بخچُم یا الٰہی. مےٚ لوگُم کر وفادار ژٕ بخچُم یا الٰہی. کیٛازِ ندا ییٚلہِ رحمتُک عام مےٚ زن رو دربدن ژا عام. ندا ییٚلہِ رحمتُک عام مےٚ زن رو دربدن ژا عام. مےٚ بوٗزُم چھُکھ ژٕ غفار ژٕ بخشُم یا الٰہی. مگر یاد تھاوَکھ تِم سٲری یِم کَہَن رٮ۪تَن گٔیَم جُدا یِم یار گٔیَم جُدا یِم رِشتہٕ دار گٔیَم جُدا مول موج گوٚوُم جُدا اولاد گٔیَم جُدا احباب اقارِب گٔیَم جُدا جُدا در دِل گٔیَم یِم ژےٚ چھُے ما لوم کٕم چھِم. برحمت پانہٕ دِختار مےٚ بخشُم یا الٰہی. برحمت پانہٕ دِختار مےٚ بخشُم یا الٰہی. وعدے چھُ بہٕ بخشے مگر کر توبوٗ اللہ توبتن نصوٗحا. ییٚلہِ آز اکھ یہِ نیت ہیٚتھ آز کرٕ بہٕ پوٚز توبہٕ در دربارِ حضرت اللہ.
توبہ نصوحا توبہ نصوحا گو کیا عبی بن کعب رضی اللہ تعالیٰ نسکرک سوال جلیل القدر صحابی فرموس رب چونن توبو الاللہ توبتا نصوحا اے تیمو یمو ایمان چون مت تل سا کریو از توبہ پوز توبہ میانی دربار اسمنتے عبی رضی اللہ تعالیٰ عنہ توبہ نصوحا گو کیا ابن جریر کی حوال عبی بن کعب چکوانن یوہی سوال کرس در خدمت محمد الرسول اللہ صلی اللہ علیہ پوز توبہ گو کیا یہ سوال کرس در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم تمو فرمو تر شرط گژھن آسن تر چیز گژھن آسن یم سات تو توبہ کرو ترین اوصافن ہند گژھو تہ مالک آسن تر چیز گژھن تہ نش آسن گوڈنک چیز یل قصور گژھ یل خطا گژھ فورن گژھ نادم گژھن بند در دربار حضرت اللہ یتھی خطا گو وضو کر ذرا کس نماز پج یکدم کر اعتراف تقصیر یکدم کر پنن پان سرنڈر یکدم کر پنن پان شرمندگی منز پیش در دربار حضرت اللہ کر استغفار رب العالمین سن دربار دویم چیز یتھی ات پنن تھور تلت کر گنہک اعتراف پروردگار مے چھ گومت غلط بسی باب سب ان پٹ ات پٹ جدی امجدس گو خطا مت گو خطا بشس تم سندی اولاد آدم سبن اولاد تم تی مانگی یل تمس خطا گو ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين بسی کرن اعتراف بسی کرن استغفار بسی کرن دعا چان دربار گیز تریم فورن گس کرن مسمم ارادہ آئند گسن بہ ات گنہس کری ات گنہس نکھ ات غلطی نکھ کی یل تو یہ کرو اس ربکم ان یکفر عنکم سیئاتکم تل تو یو ومید یو ونک تام سیئات چو گمیت یو ونک تام گناہ چو گمیت تم کرو معاف تم مٹائیو نام اعمال من ذات پاک حضرت اللہ گناہ چھ کس نش انبیاء کرامو پت ممکن انبیاء کرام یوت صلوات اللہ تعالی علیہم اجمعین یم معصوم عن الخطا عن پت یم تیس اولاد آدم کل بنی آدم خطاون وخیر الخاطئین التوابون آدم سبن پرت کا اولاد گو خطا زد بہترین خطا کار گو سو یس توبہ کری ماہ رمضان است ماہ رمضان برہت ماہ رمضان پت در دربار حضرت اللہ یل گناہ گو ام پت پشیمانی تم سات افسوس تم سات یل نو گناہ کرن پت نہ گس اکس انسانس ندامت نہ کر اعتراف تقصیر نہ کر مسمم اراد آئند کرن بہ گناہ یہ پشیمانی یہ افسوس یہ بدقسمتی یہ تم سند خاطر محروبی نت گناہ کس نش ممکن گناہ گو تم تربیت یافتہ در دربار محمد رسول اللہ صلی اللہ علیہ وسلم سنن دارمی کتاب الحدود فرماون دوہا بنو امرأت من بنی غامد دوہا بنو اخ خاتون آئی قبیلے بنو غامدی آئی خاتون در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم فقالت یا نبی اللہ انی قد زنیت و انی اورید ان تطہرنی میں حض گو کاری بد میں حض گو روئی سیاہ
مي حظ گو غلط يا رسول الله صلى الله عليه وسلم واني اريد ان تطهرني وان چھس بہ یژھن تُہۍ کٔرِو مے پاک تُہۍ کٔرِو مے بہٕ گژھن آخرتس اندر گژھن رسوا یہ سزا تہِ دِیو مے دنیاہس اندرے فرماون چھس فقال لها ارجعي أمس فرموک واپس نیر واپس نیر یہ کڑخ واپس یلی واپس کڑخ فلما كان من الغد یل صبح گو یائے بی یائے يا رسول الله صلى الله عليه وسلم اني قد زنيت واني اريد ان تطهرني مي حظ چھُ گوٚمُت گۄناہ بہٕ نہ حظ بیٚہمہٕ مےٚ کٔرِو حظ پاک مےٚ کٔرِو حظ صاف بہٕ نہ حظ گٔژھ ٲخرتس اندر گژھٕنۍ خجل خار بہٕ نہ حظ گٔژھ تتہِ گژھٕنۍ رسوا عرض چھِ کران مےٚ مہ حظ کٔرِو واپس تِتھ پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ مایِز بِن مالک کوٚروٕ واپس فواللہ انی لہبلا مےٚ چھے نِشٲنی سۭتۍ مےٚ چھُ حملہِ حرام رحمس اندر بہٕ چھُس یہِ گۄبہِ خۄر مےٚ چھُ یہِ غلط گوٚمُت یا رسول اللہ مےٚ چھے نِشٲنی سۭتۍ مےٚ چھُ یہِ رحمس اندر حملہِ حرام پلن مےٚ کٔرِو حظ صاف یا رسول اللہ فقال لها ارجعي حتى تلدي هي بہکے نہ ژےٚ سزا دِتھ قصور کوٚرُتھ ژےٚ خطا کوٚرُتھ ژےٚ غلط کوٚرُتھ ژےٚ یُس یہِ رحمس اندر پلن أمِس دِمو نہٕ سزا ژٕ نیر واپس یوٚتام ژٕ أمِس پنٛنِس بچس ولادت دِکھ ژٕ نیر واپس ییٚلہِ بچس ولادت دِکھ امہِ پتہٕ وٕچھو چون معاملہٕ فلما ولدت جات بصبی تحمله فی خرقت چھُ دۄہا دۄہ گُزران رٮ۪تھا رٮ۪تھا گُزران وق ووت أمۍ دِژ پنٛنِس بچس ولادت تہٕ اوٚنُن تحمله فی خرقت یہِ اوٚنُن کپرس ؤلِتھ دوٚپُن ہتہٕ حظ یہِ حظ چھُ مےٚ امانت تۄہہِ اوسوٕ ووٚنمُت یوٚتام ژٕ پنٛنِس بچس ولادت دِکھ توٚتام نیر واپس مےٚ دِژ تٔمِس ولادت یہِ گوٚو بچہِ ؤلِو مےٚ کٔرِو صاف پاک یا رسول اللہ صلی اللہ علیہ وسلم فقالت یا نبی اللہ حاز قد ولدت یہِ حظ چھُ مےٚ بچہِ أمۍ سۭتۍ دِژ یہِ مےٚ ولادت قال فاذهبي فارزقه واپس نیر بیٚیہِ چھُ یہِ پرار أمِس بچس چھُ یہِ پروردگارن حق دیُتمُت ماجہِ ہِنٛدِ دۄد چاوناونٕچ جایہِ دۄن ؤرین یوٚتام نہٕ أمِس دۄد چاوٮ۪کھ توٚتام یی زِ نہٕ سٲنِس خدمتس اندر ارجعی یا فاذهبي فارزقه واپس نیر أمِس بچس دِ گۄڈنٮ۪تھ دۄد سُمم تُمیٖہی امہِ پتہٕ یی زِ تمہِ ساتہٕ ییٚمہِ ساتہٕ یہِ پانہٕ لاگہِ کھیوٚن پانہٕ لاگہِ ییٚلہِ یہِ پانہٕ لاگہِ بِسکِٹ کھیوٚن ژۄچہِ کھنٛڈ کھیٚنۍ اَدٕ یی زِ سٲنِس خدمتس اندر راوی کرن بیان امہِ تل اوس یہِ تہِ أمِس اِشارٕ گژھ اپٲری کر توبہٕ در دربارِ حضرت اللہ مگر أمِس اوس آخرتُک خیال ییٚلہِ آخرت گژھِ بابا ییٚلہِ اولین آخریٖنن جمع کٔرۍ پروردگار یُتھ نہٕ بہٕ تمہِ دۄہ گژھٕ رسوا یہِ چھُ آخرت کہِ خوفہٕ برابر پنٛنِس بچس دۄن ؤرین دۄد چاوناوان زٕ ؤری گُزرنہٕ پتہٕ انن پنٛنِس بچس تہِ سۭتۍ فی یدِہِ کِسرت خوب دِن امہِ دۄہ انن أمِس بچس اتھس کیٛاہ ژۄچہِ کھنٛڈس سۭتۍ یہِ ژۄچہِ کھنٛڈ تہِ کھٮ۪وان یہِ منظر چھِ وٕچھان پنٛنیو چشمانہِ مُبارکو جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم ہتہٕ حظ یہِ گوٚو امانت وۄنۍ تھم یوٚتام نہٕ یہِ پانہٕ لاگہِ کھیوٚن یہِ حظ چھُ ژوٚٹ کھٮ۪نہٕ خٲطرٕ گوٚمُت تیار بِسکِٹ کھٮ۪نہٕ خٲطرٕ گوٚمُت تیار پنٛنہِ اَتھٕ کھٮ۪نہٕ خٲطرٕ گوٚمُت تیار ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم یہِ منظر وٕچھ راوی کرن بیان فامر النبی صلی اللہ علیہ وسلم بالصبی فدفع الى رجل من المسلمین رسول اللہ صلی اللہ علیہ وسلم کوٚر حکم چھکان
ییمس بچس پالنہ خاطر ییمس بچس رچھنہ خاطر ییمس بچس پننس گرس اندر پرورش کرنہ خاطر چھا کان تیار یل مسلمانہ گو تیار ول حض بہ حض رچھنہ یا رسول اللہ ول حض بہ حض کرس پرورش یوتام بالغ گژھ یا رسول اللہ صلی اللہ علیہ وسلم گو مسلمان تیار پیغمبر صلی اللہ علیہ وسلم فرمو ونی ہن یہ خاتون گچھو نی ہن کھڑ کھنیو یہ ترون سینس تام کھڑس سینس تام امس کرو رجم امس لو کن کی کر پاک اسلام امس یہ سزا تھومت روی کرن بیان رسول اللہ صلی اللہ علیہ وسلم بیٹھ پان دور مسلمان کن لائن چشمان مبارکو اشک مبارک خارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور امہ پتہ مسلمان کنیا کنیا لائن کنیا کنیا لائن ات مز لائک مسلمان کن ناو چھس خالد بن ولید رضی اللہ تعالی یا امس کلس ات وت خون یا ام سندس پلوس فسبہ ام سی سن تیز کلام نیرت کمس خالد بن ولیدس یہ کچا خراب مرن مرن تے بخشن نے میں یہ کچا خراب مرن مرن تے بخشن نے میں ان پلوان فسمع النبی صلی اللہ علیہ وسلم یہ آواز وز گوش مقدس انتام جناب محمد رسول اللہ فقال اما خالد رکشا یا خالد ابن ولید لا تسبها اے خالد مکر تیز الفاظ اے خالد مکر پن زبان بربل الفاظ کیا فوالذی نفسی ویدی لکتاب توبتا لو تابها صاحب مکس لغفر له چھے پتا ام خاتون کر سطب اگر کنسی بڑی اس گناہ غارس ام خود تی بڑ گناہیش اگر تمس منز تیو توب کرو تقسیم تمس تی کری مغفرت پروردگار بڑن گناہ غارن تی کری ام توب سید مغفرت ذات پاک حضرت اللہ ٹیکس دن وول رشوت دن وول سود خارس ہز بڑس گناہ گارس تک ام توب سید مغفرت کر ذات پاک حضرت اللہ ولو انہن یہ پن ہم شیر ولو گنڈس کفن جناز پڑنائے محمد رسول اللہ صلی اللہ علیہ وسلم جناد یوت پڑنائے دفن گسنس تام روز سیت محمد رسول اللہ صلی اللہ علیہ وسلم مگر کار توبو الاللہ توبت نسوہا رمضان شراب عادت گھن والو زار گندن والو کشیر ہز پیروار چروڑ بناون والو کشیر ہند یہ ماحول پرفضا ماحول گند بناون والو از تی بے حیائی ہند بادار گرم کرن والو آز دیت رتس اندر آٹوہن اندر شراب چن والو سوشل میڈیا پہ آئی زی دو برو تہ آس وچمت آز تی شراب چون شاید باسن مے چھن وچھن کہن امس چھن یہ پتہ کی آز چھ گۄڈنچ رٲژ اعلان کرنا آمت یا باغیل یا باغی شر اخسر اے غلط کانچن والے یت رتس ہا کر زی پاس لحاظ یت رتس منا کر زی غلط اگر یت رتس تی غلط کرت غضب ناک چی گسن ذات پاک حضرت اللہ ون اگر غلط چی گومت کہن رتن از کے شی اعلی توبو الاللہ توبت نسوہا تلپوز توب کرت در دربار حضرت اللہ دبس اتر چھم افو کر غفار میانے
افطارن ونس سحرن ونس ظہرس ونس عصرس ونس مغربس ونس کاشر پٹ ونس عربی پٹ ونس بار بار استغفر اللہ بار بار ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين بار بار استغفر الله تعالى ربي من كل ذنب واتوب الي بار بار رب اغفر لي وتب علي انك انت التواب الرحيم اطر شما عفو کر غفار میانے ستر شما ستر کر ستیر میانے پروردگار آز چھ اس آمد گناہگار کم خاطر چامتی ڈیڑی تل بسکین علیلہ آ غدائے بے نوا بے بے وسیلہ آ میں نے شک کہن عمل سوئت میں نے شک کہن صدق سوئت میں نے شک کہن کردار سوئت مگر نجات چی چھمن کان صورت جلیلہ آ نیکو کار انن پنن یہ عمل وسیل بکیان میں نے کہیں بشس نظرہ دیون اتے شر دہل تے غلط اتے شر روتل تے غلط اتے شر وند تے غلط اتے شر رت کول تے غلط اتے شر وشن تے غلط اتے شر بوزن تے غلط اتے شر تھن تے غلط اتے شر چون تے غلط اتے شر زین تے غلط اتے شر مینن تے غلط اتے شر تول تے غلط اتے شر باغبانی غلط اتے شر زمینداری غلط اتے شر دکانداری غلط اتے شر ملازمت غلط اتے شر افسر غلط اتے شر طالب علم اسد گومت غلط اتے شر تاجر اسد گومت غلط اتے شر زمیندار اسد گومت غلط اتے شر جوان اسد گومت غلط اتے شر بڑھاپا اسد گومت غلط اتے شر روتل غلط اتے شر دہل غلط نجات جی چھمن کھا صورت جلیلا آ حسبنا اللہ ثم الوکیل مگر چشو تعلو کروت توبو الاللہ توبت نسوحا رب العالمین کر پنس کلام اندر سورہ فرقان مز بیان فرمون مین ولو بنو تم کسان مین تم کس ولو بہ ون وعباد الرحمن الذين يمشون على الارض هونا واذا خاطبهم الجاهلون قالوا سلاما یل تم دہل پکن تم زمینس لت لائن لائن پکن تم نرم چال پکن زمینس پہ اگر جاہل سمکھ تہ ماہ رمضان یا ماہ رمضان پتہ یا بروٹ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا تم وتہ پہ جاہلس ست لڑائی تو جھگڑ کران اگر اور جاہل دیکھ تہ پریت ونان قَالُوا سَلَامًا پتہ وَالَّذِينَ يَبِيتُونَ لِرَبِّهِمْ سُجَّدًا وَقِيَامًا روتل گزارن قیامس تو سجدہ سندر میان دربار لک شنگت آسن مگر گھن ٹور بج کھڑا دونے ٹور کھڑا ترے بج کھڑا منگ منگ کر میان دربار ماہ رمضانس تہ ماہ رمضان بروہ تہ ماہ رمضان پت تہ طویل فہرست البتہ کر بہ یت موضوع ست رلیٹڈ یم الفاظ والذین لا یدعون مع اللہ الہا آخر مین آسن تم رب العالمین ست بی کانس منگن تم رب سیوت منگن تم لکٹ مسل چھایا بڑ مسل چھا تم بی کانس ومید تھاون نہ اتھے دارن نہ سجدے کرن نہ نظر نیادے کرن نہ بی کانس ہز پست ومید تھاون تم پست رب سنزے تم ومید تہ رب سنزے تم ات تلان رب سندے دربار تم ڈک تہ نمراون رب سندے دربار تم نظر نیاز تہ کرن پیش در دربار حضرت اللہ والذین لا یدعون مع اللہ الہا آخر تم مے ست بیس ناد دون سہ خاص شایا گنکہ جمعہ ان والو عقید تہ ہوں میانو عزیزو میانو گبرو
تم چھن ربس سیت غیر خدایس نات دیوان غیر خدای دپت گو ربس بغیر یم چھتا تم چھن نہ پیغمبرس نات دیوان نہ ولیس نات دیوان نہ کانسے صحابیس نات دیوان نہ کانسے بزرگس نات دیوان تم چھن ربس بغیر بے کانسے آلو کرن تم یہ آلو کرن تم چھ کرن در دربار حضرت اللہ والذين لا يدعون مع الله إلها آخر ولا يقتلون النفس التي حرم الله إلا بالحق تم چھین ناحق قتل کرن تم چھی تمنی قتل کرن یمن اسلامن دوب یم قتل کرن چھ توی حق تم چھ ترے تم چھ ترے گڈنک فرموک یس مرتد گژھ یس مرتد گژھ یشو اسلام دوم فرموک یس شادی شدہ زنا کری بدکاری کری اگر اسلامس طاقت آسی امس چھ رجم کرن یہ قتل کرن گئی زہ تریم فرموک یس کانسی بیس قتل یس کانسی بیس قتل یم چھی نہ کانسی ناحقس قتل کران ولا یظنون یم چھی نہ بدکاری کران یم چھی نہ بدکاری کران رب فرمن ومن يفعل ذلك يلقى اساما یس یہ کرے ربس بغیر بے کانس منگے ناحق قتل کرے بدکاری کرے رب فرماون سہ سخت وبال پانس کت پیش کران سخت وبال پانس کت پیش سہ پانس ست نیون سخت گناہ بڑ گناہ تو بوڑ بوج نیون پانس یضاعف له العذاب یوم القیامة ویخلد فیه مهانا یتھس کر پروردگار قیامتس اندر سٹھا خطرناک عذاب اور یہ روز ات عذابس اندر ہمیشہ رسوئی اندر زلالتس اندر بے عزتی اندر امس کر اللہ تعالی کن قسمچ تکفیر یہ تہ بڑ گناہ مگر ام پترو پر الا من تاب و آمن و عمل عملا صالحا سورہ فرقان پڑھ زو میں گبرو فرماون یمس یتہ بڑ گناہ تہ آسن گمت زندگی اندر الا من تاب و آمن و عمل عملا صالحا یمس گمت جہالت اندر یم گناہ یم مے گزرو شرک گومت قتل نہ گومت بدکاری گومس الا من تاب و آمن و عمل عملا صالحا فاولئک یبدل اللہ سیئاتهم حسنات یتھن گناہ گارن تہ چھ رب ونن اگر تُہۍ تہِ پوٚز توبہٕ کٔرِو میٛانہِ دربار رۄب چھُ فرماوان فَأُولَئِكَ يُبَدِّلُ اللَّهُ سَيِّئَاتِهِمْ حَسَنَات یِم سَیِّئَات چھُ یِم بَدلایوٕ پَروَردِگار حَسَنَاتَن اَندَر وَكَانَ اللَّهُ غَفُورًا رَّحِيمًا پٔزۍ پٲٹھۍ چھُ تُہُنٛد پَروَردِگار سٮ۪ٹھاہ زیادٕ مغفرت کَرَن وول رحم کَرَن وول اَمیُک مطلب گوٚو آیتِ کریٖمہ چھِ وَنان ییٚمِس قتلہِ ناحق چھُ گوٚمُت اگر سُہ توبہٕ کَرِ ییٚمِس قتلہِ ناحق چھُ گوٚمُت توبہٕ سۭتۍ ہیٚکہِ تٔمِس تہِ پنٛنِس مغفرتَس اَندَر جاے کٔرِتھ ذاتِ پاکِ حضرت اللہ یُس سورہ نِساس اندر چھُ ییٚمۍ کانٛہہ مومِن چھُ قتل کوٚرمُت فجزاہُ جہنم تٔمۍ سٕنٛدِ خٲطرٕ چھُ ہمیشہِ جہنم سُہ چھُ تٔمِس قٲتِلَس یُس نہٕ توبہٕ کَرِ یُس توبہٕ بغٲر گُزرِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ ہمیشہِ جہنم اگر توبہٕ کَرِ نا اُمید گژھِ نہٕ گژھُن کینٛہہ أمِس تہِ ہیٚکہِ معاف کٔرِتھ ذاتِ پاکِ حضرت اللہ کیٛازِ تۄہہِ آسہِ معلوٗم کہِ تٔمِس صاحِبَس تہِ کوٚر معاف پَروَردِگارَن ییٚمۍ صاحِبَن جہالت کہِ وجہ نہ صرف اَکھ زٕ ہَتھ قتل ٲسۍ کٔرمٕتۍ کۭتیٛاہ ٲسۍ کٔرمٕتۍ ہَتھ قتل پَتہٕ ییٚلہِ أکِس غٲر عٲلمَس نِش آو غٲر عٲلمَس دوٚپُن فَہَلی مِن تَوبہ میٛانہِ خٲطرٕ چھا توبہٕ أمۍ دوٚپُس نَمنَمَتھ قتل کٔرِتھ اَکھ ژٕ بیٚیہِ چھُکھ ژھانڈان توبہٕ چانہِ خٲطرٕ چھُنہٕ توبہٕ پَتہٕ گوٚو أکِس عالِمَس نِش
عالمن دوپس توب کری پروردگار قبول مگر میون چی مشور یم بسی من چی نیرون یت چن خیر کی یت چی چ غلط صحبت چش صالح بستی مز گژھن تتی کرچ عبادت تو توب در دربار حضرت اللہ مگر وتے گو امس موت واقع روایتن اندر آمت یتھے یہ مرن ہتن یہ سین ست پکن ککن تت بستی کن یقن امس عالمن اشارہ کور اڑن روایتن اندر یژان پک یہ بروٹ یتھے یہ گزرو تتھے آئے رحمتک تو بی عذابک فرشت تمن گو پان ون مجادلہ تمن گو پان ون بچو تمہیس ہم ون عذابک فرشت ون ووت نی بستی اندر ون امس عذاب رحمتک فرشت ون نا نا امس اس نیت توبچ لہذا امس کور توب قبول پروردگارن پتہ زمین ون مین اڑن روایتن اندر پروردگارن دوب زمین چھوٹ گس تمہ طرف یم طرف امس گھن او چھوٹ گس کیاز امس بندس اسی توبچ نیت امس کور معاف ذات پاک حضرت اللہ حت قتل کرن ولس تہ کور پروردگارن معاف یہ ماہ رمضان چھ یاد پاون واپس یو تو توب کریو رب العالمین سن دربار و آخر الدعوانا ان الحمد للہ رب العالمین